بسم اللہ الرحمن الرحیم۔ کلاس تھٲڈ اِنگلِش۔ ٹاپِک چھُ ماے ہوم، یُس أسۍ پَران چھِ۔ تہٕ آز چھُ اَسہِ اَکھ سوال اَکھ اَتھ کَرُن۔ ہُم ژور سوال کٔرۍ اَسہِ اَتھ پٔتِم۔ تہٕ آز چھُ اَسہِ اَتھ کَرُن match the words A to their meaning in B by drawing lines. اَکہِ تہِ اے کالمَس منٛز چھُ وٲڈ دِتھ، اَمیُک معنی چھُ بی کالمَس منٛز دِتھ، تہٕ تِم چھِ اَسہِ لاینَن ہٕنٛدۍ ذٔریعہٕ وٕچھِنۍ، کُس وٲڈ کَتھ معنیَس منٛز یی، تَمیُک معنی کیٛاہ چھُ۔ گۄڈٕنیُک چھُ ٹایِل۔ ٹایِل گوٚو سخت محنتی، یعنی ہارڈ ؤرٕک۔ ہیپیَر، یعنی گوٚو واریاہ خۄش، گوٚو full of joy and fun لاسٹُک۔ یِتھَے پٲٹھۍ چھُ روم۔ روم گوٚو اَکہِ جایہِ پٮ۪ٹھ بیٚکِس جایہِ گژھُن، یعنی go from one place to another. یِتھَے پٲٹھۍ چھُ بیٛاکھ سیف۔ سیف گوٚو اَوے فرٛام ہارم، نۄقصان نِش دوٗر روزُن۔ تہٕ یِتھَے پٲٹھۍ چھُ بیٛاکھ warm, giving a feeling of love. یِتھَے پٲٹھۍ لاسٹ لیسٹ۔ لیسٹ معنی گوٚو اِن کیس۔ تہٕ یہِ اوس یہِ کالم اے۔ اَمیُک دوٚیِم پارٹ چھُ فِل اِن the blanks. یِمَن منٛز چھِ، اَتھ چھِ اورَے یِم اَنڈَرلاین وٲڈ دِتھ، تِمَن ہُنٛد چھُ اَپوزِٹ ژھانٛڈُن، یِم اَتھ گِوِنٛگ وٲڈٕس چھِ۔ اورَے چھُ سیف چھُ، برٛایٹ، ٹایلٮ۪ٹ، بِلٹ، کٕلیٖن۔ تہٕ یِم کٔرِو تُہۍ پنٛنہِ آیہِ، وٕچھِو تُہۍ تۄہہِ کۭتیٛاہ تَگَن اَمہِ منٛز، تہٕ باقی کَرناو بہٕ پَتہٕ پانَے تیٚلہِ صُبحَس اِنشاء اللہ۔ تہٕ آز گوٚو یُتُے، صُبحَس کَرو باقی ہَن۔